عليك الله، وسلام عليك حبيب الله۔ اکھ درٛاو تِم اکھ میانے۔ صلى الله عليك يا رسول الله، وسلام عليك يا حبيب الله۔ مگر چھُس بن چون صلى الله عليك يا رسول الله، وسلام عليك يا حبيب الله۔ بہٕ چھُس مسکیٖن، مےٚ کر تم دستگیٖری، مِنت بٔڑ تھاو تم آگ میانے۔ صلى الله عليك يا رسول الله، وسلام عليك يا حبيب الله۔ کران چھُس التش ہمراہ تم ترٛےٚ، مےٚ زم زم چاو تم آگ میانے۔ صلى الله عليك يا رسول الله، وسلام عليك يا حبيب الله۔ وٕچھِ ہاو کعبہٕ چونُے چھُم تمنا، مدیٖنس نیاو تم آگ میانے۔ صلى السلام عليك يا حبيب الله، کیا گوٚو مشراو تم آگ میانے۔ صلى الله عليك يا رسول الله، وسلام عليك يا حبيب الله۔ حاجت چھُم روا کر تم خدایا، علم برناو تم آگ میانے۔ صلى الله عليك يا رسول الله، وسلام عليك يا حبيب الله۔ مٲلِس ماجہِ بیٚیہِ حض مومِنن سان، رٔچھِتھ از نار یا رسول الله۔ صلى الله عليك يا رسول الله۔ وصلى الله تعالى على خير خلقه محمد والحمد لله رب العالمين. اللهم صل على سيدنا محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. اللهم اجعل التوفيق رفيقنا والصراط المستقيم طريقنا. اللهم أوصلنا إلى مقاصدنا وتب علينا إنك أنت التواب الرحيم. ربنا أتمم لنا نورنا واغفر لنا إنك على صراط مستقيم. اللهم إن الصراط المستقيم صراط الذين أنعمت عليهم من النبيين والصديقين والشهداء والصالحين، وحسن أولئك رفيقا، الذين لا خوف عليهم ولا هم يحزنون. ثواب سورة الفاتحة والإخلاص. اللهم اغفر لحينا وميتنا وشاهدنا وغائبنا وصغيرنا وكبيرنا وذكرنا وأنثانا. اللهم من أحييته منا فأحيه على الإسلام، ومن توفيته منا فتوفه على الإيمان. بشفاعة تكبير.